ییٚلہِ نکاح کٔرِو، ذات وٕچھزیو نہٕ، مال وٕچھزیو نہٕ، مکان وٕچھزیو نہٕ، شکل وٕچھزیو نہٕ، دولت وٕچھزیو نہٕ، جائیداد وٕچھزیو نہٕ، باغات وٕچھزیو نہٕ۔ تیٚلہِ کیٛاہ وٕچھِو؟ ان اکرمکم عند اللہ اتقاکم۔ وٕچھزیو تقوی گزار چھا لڑکہٕ، وٕچھزیو دیندار چھا لڑکہٕ، وٕچھزیو دیندار چھا لڑکی۔ دین کِس بُنیادس پٮ۪ٹھ کٔرزیو نکاح۔ از چھا کران دین کِس بُنیادس پٮ۪ٹھ کِنہٕ دولت کِس بُنیادس پٮ۪ٹھ؟ دولت کِس بُنیادس پٮ۪ٹھ۔ از چھِ کران شکل صورت کِس بُنیادس پٮ۪ٹھ۔ از چھِ کران حسب و نسب کِس بُنیادس پٮ۪ٹھ۔ مگر رۄب دپان، ییٚلہِ تۄہہِ کامیاب چھُو گژھُن، تیٚلہِ کٔرزیو دین کِس بُنیادس پٮ۪ٹھ۔ کیازِ؟ دیندار نکاح چھُ روزان زندگی منٛز کامیاب۔ نتہٕ چھِ کالہٕ کران نکاح، صُبحن تضاد، کالہٕ کران نکاح، صُبحن اختلاف، کالہٕ کران نکاح، صُبحن چھُ کنٹروورسی، صُبحن چھِ، اللہ بچٲیِن، مٔردادِم پٮ۪وان بیٚہناوٕنۍ۔ وجہ چھُ آسان دۄشوٕنی طرفن چھُنہٕ دیندٲری ہُنٛد پاس و لحاظ آسان، دیندٲری ہُنٛد پاس و لحاظ آسان کینٛہہ۔ أسۍ ٲسۍ نا اورٕ پکان، أسۍ ٲسۍ نا اورٕ یِوان، أسۍ نا اورٕ یِوان گاڑِ منٛز۔ أسۍ چھِ وۄنۍ لۄکٹی ذمہٕ دار، أسۍ چھِ طالبہِ علم، اَسہِ تہِ چھِ قومٕکۍ مسٲیِل یِوان، اَسہِ تہِ چھِ قومٕکۍ مسٲیِل یِوان۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، نکاح چھُ گوٚمُت منقطع، رشتہٕ چھُ گوٚمُت منقطع۔ وجہ چھو پتہ کیٛاہ چھُ گوٚمُت؟ وجہ چھُ گوٚمُت، کورِ مٲلِس چھِ ٲسمٕژ مِٹھٲے کم پہم۔ یۄس سٔتمہِ دۄہہِ مِٹھٲے، یۄس ترٛیٚیمہِ دۄہہِ مِٹھٲے، یۄس ژوٗرمہِ دۄہہِ مِٹھٲے، یۄس خانٛدرٕ برٛونٛہہ مِٹھٲے ٲسۍ پانہٕ ؤنۍ نِوان، یہِ چھِ کم پہم گٔمٕژ کورِ مٲلِس۔ گوٚبرٕ مٲلِس چھُ یہِ گوٚمُت ہتکہِ عزت۔ گوٚبرٕ مٲلۍ چھُ دوٚپمُت، أسۍ ہٮ۪کو نہٕ یِمن سۭتۍ رٔلِتھ، أسۍ ہٮ۪کو نہٕ یِمن سۭتۍ رٔلِتھ کینٛہہ۔ یتھ قومس منٛز مِٹھایہِ پھٔلِس پٮ۪ٹھ آسہِ رشتہٕ یِوان ژٹنہٕ، تتھ قومس سادیا پروردگار، سادیا پروردگار۔ مےٚ ؤنۍتو گۄڈٕنیتھ، در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم، تتہِ اوسا کورِ مٲلِس خرچہٕ؟ کورِ مٲلِس اوسا خرچہٕ؟ تتہِ کیٛاہ نکاح اوس؟ ؤلِو بہٕ ونہو، ؤلِو بہٕ ونہو۔ بخاری کتاب النکاح، راوی چھُ سہل بن سعد الساعدی رضی اللہ تعالیٰ عنہ۔ وٕچھِو نکاح کیٛاہ اوس۔ خاتوٗن آیہِ، دوٚپُن، بہٕ چھَس ہِبہٕ کران پان، معنی گوٚو بہٕ چھَس یژھان تۄہہِ سۭتۍ نکاح کرُن۔ کٔمِس ووٚنُن؟ محمد رسول اللہ صلی اللہ علیہ۔ فنظر الیہا، چشمانِ مبارک تُج أمِس خاتوٗنہِ کُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ جُکایَکھ چشمانِ مبارک۔ یہِ اوس اشارٕ، مےٚ چھُنہٕ نکاح کرُن وٕنکٮ۪س، بہٕ چھُس مامور من اللہ، بہٕ چھُس من جانب اللہ۔ پیغمبر چھُنہٕ نکاح تہِ توٚت تام پانہٕ کران، یوٚت تام نہٕ اجازت دِیَس پروردگار۔ پیغمبر چھُنہٕ دیٖنس متعلق کوٚت تام کٕہٕنۍ قدم تُلان، یوٚت تام نہٕ اجازت دِیَس پروردگار۔ اے خاتوٗن، ژٕ چھکھ ہِبہٕ کران پان، لیکن مجھے اس وقت نکاح کرنے کی نہ اجازت ہے نہ ضرورت ہے۔ اتہِ گوٚو صحابی اکھ کھڑا، دوٚپُن، مےٚ چھِ کران جوٲنی تقاضہٕ، اگر نہٕ تُہۍ کٔرِو أمِس سۭتۍ نکاح، بہٕ کرٕ نکاح۔ کۭتیاہ مسلہٕ نیرن امہِ منٛز؟ اگر بہٕ مسلہٕ امہِ منٛز کڑٕنۍ لاگہٕ، واریاہ مسلہٕ نیرن۔ اکھ مسلہٕ کڑٕ بہٕ امہِ منٛز۔ اکھ مسلہٕ گوٚو یہِ، اگر لڑکس آسہِ جوٲنی کران تقاضہٕ، مےٚ گوٚژھ نکاح آسُن، یہِ ہیٚکہِ مٲلِس ؤنِتھ، مےٚ کر نکاح۔ اگر کورِ آسہِ جوٲنی تقاضہٕ کران، مےٚ گوٚژھ نکاح آسُن، کوٗر ہیٚکہِ پننِس مٲلِس ؤنِتھ، ابا جان، بہٕ چھَس نکاحس وٲژمٕژ، مےٚ کٔرِو نکاح۔ مگر ییٚتہِ چھا کورِ اجازت، سۄ ہیٚکہِ ؤنِتھ پننِس مٲلِس، مےٚ کر نکاح؟ اجازت چھا؟ ییٚتہِ چھا لڑکس اجازت، سُہ ہیٚکہِ پننِس مٲلِس ؤنِتھ، ابا، بہٕ چھُس نکاحس ووتمُت، بہٕ گژھٕ گۄناہ گار؟ ییٚتہِ چھِ not in hundreds, not in thousands, بلکہ approximately in my calculation, but in lakhs, but in لچھن منٛز چھِ ییٚتہِ لڑکہٕ ہیٚتمٕتۍ گژھٕنۍ، بیٚیہِ لڑکی ہیٚژمٕژ گژھٕنۍ۔ 2014 کِنہٕ 2013 اوس، ییٚلہِ یِہُنٛد تعداد اوس 40,000 پٮ۪ٹھ 45,000، یِمن عمر ٲس گٔمٕژ 35 ؤری پٮ۪ٹھ 40 ؤری۔ از چھُ چلان 2024۔ ییٚلہِ 2014 کِنہٕ 2012 اوس، یِہٕنٛز تعداد اوس 40 پٮ۪ٹھ 45,000۔ از کوٗتاہ آسہِ یِہُنٛد تعداد؟ واریاہ آسیا؟ أسۍ چھا کران پننِس مٲلِس تقاضہٕ کُنہِ ساتہٕ؟ ہٮ۪کو سا کٔرِتھ؟ بہٕ ووتُس نکاحس، مےٚ کر نکاح۔ مگر أمۍ صحابین ووٚن، مےٚ حض چھِ جوٲنی کران تقاضہٕ، اگر نہٕ تُہۍ کٔرِو أمِس خاتوٗن سۭتۍ نکاح، بہٕ کرٕ نکاح۔ رسول اللہ صٲبو فرمووُس، نکاحس چھِ خرچہِ مہر۔ کیٛاہ چھُس خرچہِ؟ سُہ کوٗتاہ چھُ دیُن؟ It depends upon economical condition. یوٗتاہ لڑکس طاقت، ساس، کرور، لچھ، یوٗتاہ طاقت آسہِ۔ فرموس، اَن سا ژٕ مہرٕ خٲطرٕ کینٛژھا، ژےٚ کرہوے نکاح۔ کٔمِس ووٚنُکھ؟ صحابیس۔ صحابی چھُ ونان، بہٕ چھُس غریٖب، مےٚ چھُنہٕ کِہیٖنۍ۔ فرموس، اذهب إلى أهلك ولو خاتم من حديد، گرٕ گژھ، اگر شِشتٕروٗ وٲجی آسی، سۄے اَن تہٕ نکاح کروے، اگر شِشتٕروٗ وٲجی آسی۔ صحابی گوٚو گرٕ تہٕ واپس آو، فقال لا والله، عرض کوٚرُن، مےٚ چھَنہٕ شِشتٕروٗ وٲج تہِ یا رسول اللہ صلی اللہ۔ فرموس، نہ، مہر چھُے ضروٗری، نکاحس چھُے زٕے خرچہِ، اکھ چھُ وٹھل، بیٚیہِ چھُ مہر، اکھ چھُ ولیمہ، بیٚیہِ چھُ مہر۔ دۄشوے خرچہِ چھِ گوٚبرٕ مٲلِس، کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہِ۔ میانیو عزیٖزو، أمۍ دوٚپ، مےٚ چھُنہٕ مہرٕ خٲطرٕ کِہیٖنۍ۔ فرموس، مہر گژھِ ضروٗر آسُن، تیٚلہِ کروے نکاح۔ دوٚپُن، تیٚلہِ چھُ مےٚ تہہ بنٛد پنُن، میٲنِس تہہ بنٛدس کٔرِو زٕ حصہٕ، اکھ دِیِو مےٚ ستٕر پوشی خٲطرٕ، بیٛاکھ دِیِو أمِس خاتوٗنہِ مہرٕ بدل۔ کتھ کٔرِو زٕ حصہٕ؟ تہہ بنٛدس۔ کٲشِر پٲٹھۍ گوٚو یزار۔ کٲشِر پٲٹھۍ کیٛاہ گوٚو؟ یزار۔ میٲنِس یزارس کٔرِو زٕ حصہٕ، اکھ حصہٕ دِیِو مےٚ پردٕ خٲطرٕ، بیٛاکھ دِیِو أمِس مہرس بدل۔ اتھ پٮ۪ٹھ گٔے نہٕ مطمئن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ لڑکہٕ ہیوٚتُن زن تہِ مایوسٕے گژھُن۔ دوٚپُن، وۄنۍ کیٛاہ کرٕ بہٕ؟ مےٚ میلہِ نہٕ نکاحٕے۔ یہِ لڑکہٕ یُتھُے وٕچھان محمد رسول اللہ صلی اللہ علیہ وسلم، فرموس، تعال، ول سا برونٛہہ پہم گوٚبرا، اگر نہٕ سۄن چٲنۍ، اگر نہٕ زِراعت، اگر نہٕ زٔمیٖن، اگر نہٕ دینار تہٕ درہم، ول وتھ کڑی محمد رسول اللہ صلی اللہ علیہ وسلم۔ وتھ کیٛاہ کڑہس؟ فرموس، ماذا معك من القرآن؟ ون گوٚبُر میون، قرآن مجید کوٗتاہ چھُے حفظ؟ قرآن مجید کوٗتاہ چھُے؟ اَسہِ چھا؟ اَسہِ چھَنہٕ پارے عم یاد۔ 60 وُہُر تہِ گوس، وُنہِ چھُنہٕ مےٚ پارے عمٕکۍ سوٗرٕ یاد کینٛہہ۔ سورہ بقرہ چھا یاد؟ سورہ رحمان، سورہ یاسین، توتہِ گژھِ نا آسٕنۍ 114 سورہ مبارکہن منٛز گژھِ توتہِ 30-40 سوٗرٕ مُسلمانس حفظ آسٕنۍ۔ ییٚتہِ چھُ مُسلمان کورِ گٮ۪وُن حفظ، کالچن چھِ کھۄفتن پٔرتھٕے یوت تُمبکھ نارِ ٹھس دِوان۔ سٲنۍ کوٗر مقامس منٛز ییٚلہِ مٲنٛزِ راتھ آسہِ، ییٚلہِ ماگامس منٛز مٲنٛزِ راتھ آسہِ، ییٚلہِ بیٖروہس تہٕ اسلام آبادس منٛز مٲنٛزِ راتھ آسہِ، کوٗر چھِ وۄتھان کھۄفتن پٔرتھٕے یوت، تُمبکھ نارِ چھِ ٹھس دِوان۔ یہِ ٹھس چھُنہٕ مۄکلان برابر صُبحن آفتاب کھسنس تام۔ مول چھُ آسان نٮ۪برٕ کنۍ، دپان، یہِ چھے میٲنۍ کوٗر، أمِس چھُے سٕدٕر دیُتمُت پروردگارن، أمِس چھُے سٕدٕر دیُتمُت پروردگارن۔ دپان چھِس، أمِس کورِ چھُیا سورہ نساء یاد، أمِس کورِ چھُیا سورہ نور یاد؟ یُس قوم ونہِ دعایہِ قنوت، مےٚ کُن تھٲیزیو توجہ، یُس قوم ونہِ دعایہِ قنوت، یتھ قنوتِ وتر یُس مےٚ وُنۍ پوٚر، ییٚتِچ موج چھِ ونان، دپان چھِس، دعایہِ قنوت چھُیا یاد؟ دپان، یہِ چھُنہٕ حض کھۄکھُر پہم، نعوذ باللہ۔ کیٛاہ چھُ؟ کھۄکھُر پہم۔ یہِ دعایہِ قنوت چھُ کھۄکھُر پہم، مگر یُس یہِ گٮ۪وُن چھُ، یہِ چھُ tip of the tongue, tip of the tongue۔ یہِ چھُ مُڑٕ زنانہِ تہِ یاد، یہِ چھُ مُڑٕ مردس تہِ یاد۔ کم گٮ۪ون واجنہِ بنے یتھ قومس۔ گۄڈٕ چھُ خطا اسہِ، کیازِ یِم امام ییٚتھس امامت چھُ کران، تِمن کوٗتاہ چھُ رٮ۪تس دِوان؟ 10,000، 15,000۔ تی چھُوکھا دِوان؟ یُس امامت کران رٮ۪تس کوٗتاہ چھُوس دِوان؟ 10,000، 15,000۔ یُس گٮ۪ون وول راتس شوہن انان، تٔمِس کوٗتاہ چھِو دِوان؟ 40,000، 30,000۔ یتھ قومس منٛز راتس آسن گٮ۪ون وٲلِس 30,000 تہٕ 40,000، امامس آسن رٮ۪تس 10,000، تمہِ قومٕکۍ جوان بچہِ تہٕ جوان بچی بننا گٮ۪ون وٲلۍ کِنہٕ تِم بنن امام؟ کیٛاہ بنن؟ گٮ۪ون وٲلۍ۔ تِم دپن راتس چھُ گٮ۪وُن، رٮ۪تُک خرچہٕ نیرِ برابر، 30,000 چھِ راتس میلان۔ ییٚتہِ چھِ امامت کرٕنۍ رٮ۪تس، أمِس چھِ میلان 10,000۔ تِم تہِ اگر دِتہس، راتھ تامتھ اوس کٔشیٖرِ منٛز رٮ۪واج، عیٖذ دۄہ ٲسۍ پھیران، امام فنڈ، امام فنڈ، امام فنڈ۔ خجل خار ٲسِس کران عیٖذ دۄہ تہِ، صف پتہٕ صف پھیران، دپان ٲسِس، امامس دِیِو ہتیُن، امامس دِیِو ہتیُن، امامس دِیِو ہتیُن۔ وُنہِ تہِ چھِ لڑٲے گژھان مسجدن منٛز ماہِ رمضانس، امام فنڈ چھُ بقایات، امام فنڈ چھُ بقایات۔ میانیو عزیزو، میانیو شفیقو، فرموس قرآن مجید کوٗتاہ چھُ حفظ، کوٗتاہ چھُ حفظ؟ قال معي سورة كذا وسورة كذا وعددها۔ مےٚ چھُ فلٲنۍ سورہ شریف حفظ، مےٚ چھُ فلٲنۍ سورہ شریف حفظ۔ أمۍ لٲگۍ یِم سورہ شریف گٔنٛزراوٕنۍ۔ فرموس، یِم سورہ شریف چھی پزے یاد؟ دوٚپُن، اہن حظ، یِم چھِم یاد۔ فرموس، یِمے کٔرزِ أمِس خاتوٗنہِ یاد، یِہوٚے کوٚرُے مہر بیان رسول اللہ صلی اللہ علیہ۔ نہ ٲس ترٛامے سۄمبراونہِ، نہ ٲس لیٚجے سۄمبراونہِ، نہ ٲس پنڈالٕے اَنٕنۍ، نہ ٲس ٹینٹٕے دِنۍ، نہ اوس تہِ تہٕ بہٕ یہِ خرچہٕ چھِ کران، تِم خرچہٕ ٲسۍ نہٕ کینٛہہ۔ رۄب فرماوان، نکاح کٔرِو دیٖن کِس بُنیادس پٮ۪ٹھ۔ دیٖن وٕچھِو کورِ چھا، دیٖن وٕچھِو کورِ مٲلِس چھا، دیٖن وٕچھِو لڑکس چھا، دیٖن وٕچھِو أمِس گوٚبرٕ مٲلِس چھا۔ ییٚلہِ دیٖن دارن کوٗر کٔرِہُن حوالہٕ، تٔمۍ سٕے کری آباد ذاتِ پاکہِ حضرت اللہ۔ دیٖن دارسٕے آسہِ پتہ رشتہٕ کیٛاہ گوٚو، دیٖن دارسٕے آسہِ پتہ حقوٗق کیٛاہ گٔے، دیٖن دار زنہِ آسہِ پتہ فرائض کیٛاہ گٔے، حقوٗق کیٛاہ گٔے۔ اگر دیٖن کوٚروٕ پننیو گرو منٛز نٮ۪بر، تیٚلہِ ہیٚکِو نکاحن منٛز تہِ کمزوری لٔبِتھ، رشتس منٛز تہِ کمزوری لٔبِتھ۔ ترٛیٚیمِس تہٕ ٲخری آیس منٛز بہٕ کرٕ مۄختصر، کیٛازِ خۄفتن نٮ۪ماز ہیٚژٕن واتٕنۍ۔ وٲژا گوٚبرا؟ بہٕ کرٕ مۄختصر۔ ترٛیٚیمِس آیس منٛز رۄب فرماوان، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ با ایمانو، یِم پانہٕ ؤنۍ چھِو کٔرمٕتۍ نکاح کرنہٕ وِزِ ایگریمنٹ، قرار، سُہ کٔرزیو برابر۔ یہِ پانہٕ ؤنۍ عہد و پیمان چھُو کوٚرمُت، تہِ کٔرزیو برابر۔ یِتھ نہٕ اللہ بچٲیِن، پنُن قول و قرار کٔرِو، پنُن قول و قرار کٔرِو ادل بدل۔ پانہٕ ؤنۍ چھُو نکاح جوڑنہٕ برونٛٹھ کینٛہہ تام کٔرمٕژ کمٹمنٹ تہٕ عہد و پیمان، سُہ کٔرزیو برابر۔ دوٚپمُت چھُتھس، بہٕ چھُس رشتس منٛز ژوٚک مُدُر برداش کرن وول، ژوٚک مُدُر برداش۔ أمِس کورِ گژھِ صُبحن وۄتھنس منٛز کمزوری، پردٕ کٔرزٮ۪س۔ گوٚبرس گژھِ کُنہِ قٕسمٕچ کمزوری، پردٕ کٔرزٮ۪س۔ یہِ پانہٕ ؤنۍ کمٹمنٹ تہٕ ایگریمنٹ چھُ کوٚرمُت، تہِ کٔرزیو برابر۔ عبداللہ ابن عمر اوس رضی اللہ عنہما اکھ حدیث مبارک کران بار بار بیان۔ دپان اوس، لا ایمان لمن لا امانة له ولا دین لمن لا عہد له۔ فرماوان اوس، لا ایمان لمن لا امانة له، ایمانٕے چھُنہٕ تٔمِس ییٚمِس نہٕ امانت دٲری آسہِ، ولا دین لمن لا عہد له، تٔمِس چھُنہٕ دیٖنٕے ییٚمِس نہٕ پننہِ عہدٕچ پاسدٲری آسہِ۔ کورِ مالیو، گوٚبرٕ مالیو، یہِ پانہٕ ؤنۍ عہد و پیمان چھُو کوٚرمُت، تہِ کٔرزیو برابر، ادل بدل کٔرزیو نہٕ کینٛہہ۔ کیازِ؟ رۄب چھُ فرماوان، ییٚلہِ تُہۍ پنُن قول و قرار کٔرِو برابر، یصلح لکم اعمالکم، تُہنٛدٮ۪ن اعمالن کرٕ بہٕ اصلاح، ویغفر لکم ذنوبکم، تُہنٛدٮ۪ن گۄنہن کرٕ بہٕ مغفرت، ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ رۄبس، یُس اطاعت کرِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمۍ سٕے دیٖوٕ کامیٲبی پروردگار۔ رۄبا، یتھ نکاحس کر کامیٲبی عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر خیر و بلٲیی عطا، یِمن کر کامیٲبی تہٕ کامرٲنی عطا۔ پروردگارا، اسہِ سارنٕے ہٕنٛدۍ ہم تہٕ غم کر دوٗر، یہِ مسجد بناون والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، یور یِنہٕ والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ پگاہ آسِوٕ تۄہہِ ہمسایہِ گٔری اندر اکھ اصلاحی معاشرہ کانفرنس، سُہ آسہِ انشاءاللہ العزیز پگاہ، سُہ آسہِ کتہِ؟ رُسِس اندر انشاءاللہ۔ پگاہ 10 بجے پٮ۪ٹھ آسہِ سۄ شامن 5:30 تامتھ انشاءاللہ۔ ییٚتہِ مقتدر علماء کرامن ہٕنٛز شرکت چھِ متوقع۔ سٲری کرن اتھ کانفرنسہِ اندر شرکت۔ اللہ تعالیٰ کٔرِنو یور یُن قبول۔ رب العالمین کٔرِنو بیمار ٲسِتھ شفایہِ کاملہ، شفایہِ عاجلہ کٔرِنو عطا۔ کارٕبارن کٔرِن برکت، کورِ مالٮ۪ن کٔرِن آباد، گوٚبرٕ مالٮ۪ن کٔرِن آباد۔ رب العالمین کٔرِن قرض دارن ہٕنٛدِس قرضس نکھوت۔ رب العالمین کٔرِن اُمت چہِ وِرگٔمژِ نایہِ تار عطا۔ پروردگارا، اسہِ سارنٕے ہٕنٛز پریشٲنی کر دوٗر، ملتٕچ پریشٲنی کر دوٗر۔ آمین یا رب العالمین۔ گزٲرِش کرو پننِس عبدالرشید شیخ صٲبس ولد ثناء اللہ شیخ صٲب کتہِ چھِ؟ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ چھِ أسۍ ریحانہ تبسم سُنٛد نفس محمد یونس زرگر ولد غلام محی الدین زرگر ساکنِ مقامہ ماگام سٕنٛدِس نفسس اندر بعوض مہر بصورت نقد و زیورات 5,90,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، غلام رسول ڈار صٲب تہٕ عبدالحمید ڈار صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ گزٲرِش کرو پننِس گوٚبرس محمد یونس زرگر صٲبس۔ کتہِ چھُ گوٚبُر میون؟ محمد یونس زرگر صٲب ولد غلام محی الدین زرگر صٲب، ساکنِ مقامہ ماگام، بیروا، بڈگام۔ رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدن ہٕنٛز شہادت سۭتۍ تہٕ باقٕے مسلمانن ہٕنٛز حٲضری اندر چھِ أسۍ ریحانہ تبسم سُنٛد نفس تُہنٛدِس نفسس اندر، تُہنٛدِس عقدِ نکاحس اندر بعوض مہرِ مذکورہ بخشان۔ تُہۍ چھِوا نا ریحانہ تبسم پننہِ عقدِ نکاح خٲطرٕ قبول کران؟ تُہۍ چھِوا نا قبول کران؟ تُہۍ چھِوا نا قبول کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین۔ أسۍ چھِ انتظامیہٕکۍ امام صٲبٕنۍ تہٕ ییٚمہِ سارنٕے نمازن ہٕنٛدۍ مشکور ممنون، یِمو ییٚتھٮ۪نس یتھ مجلس نکاحس جاے دِتھ سٲنۍ دِل خۄش کٔرۍ۔ اللہ تعالیٰ کٔرِن تُہنٛدِس گرس تہِ آباد، تُہنٛدٮ۪ن گرن تہِ آباد۔ وآخر دعوانا ان الحمد للہ رب العالمین۔